السلام علیکم ورحمۃ اللہ۔ آز چھِ أسۍ لوٗسِر آمٕتۍ شاکر صٲبنِس باغس منٛز، شاکر نثار لون تی حظ۔ تہٕ ییٚتہِ چھِ یِمو پلانٹیشن کٔرمٕژ، ییٚتہِ چھُ فینزم گالا، بیٚیہِ چھُ زاڑوان۔ تہٕ وٕنکیٚن چھِ أسۍ شاکر صٲبَس سۭتی۔ أسۍ کَرو تھوڑا یِمَن سۭتۍ کَتھ باتھ۔ السلام علیکم شاکر صٲب۔ السلام علیکم ورحمۃ اللہ۔ شاکر صٲب، تُہۍ ؤنۍتو، کیٛاہ چھُو تۄہہِ باسان، یَتھ منٛز چھُوا تُہۍ تھوڑا بہت سیٹسفاے؟ اگر نہٕ کانٛہہ لٔڑکہٕ آسہِ اَن ایمپلایڈ، چوٗنٛکہِ وٕنکیٚس چھُ اَن ایمپلایمنٹ پیٖکَس پٮ۪ٹھ، کیٛاہ سُہ ہیٚکہِ پننہِ خٲطرٕ روزمرہ یِم خرچات چھِ أمِس یَتھ پٮ۪ٹھ پوٗرٕ کٔرِتھ حظ؟ السلام علیکم۔ اگر أسۍ کَتھ کَرو، there are two primary sectors which drive the economy of J&K۔ تَتھ منٛز چھُ یِوان اَکھ ٹوٗرِزم تہٕ دوٚیِم چھُ یِوان ہارٹیکلچر۔ ٹوٗرِزمَس منٛز چھِ کینٛہہ ڈرابیکس یِم کہِ for getting benefited by the tourism, you need to have a shop at a well established tourist place، یا گژھِوٕ تۄہہِ زٔمیٖن آسٕنۍ أکِس ٹوٗرِسٹ پلیس پٮ۪ٹھ۔ تہٕ بیٚیہِ چھُ tourism specific to certain areas۔ یُس چیٖز زَن نہٕ گالاہَس منٛز، یَتھ حظ، سوری، یُس چیٖز زَن نہٕ ہارٹیکلچر سیکٹرس منٛز چھَنہٕ یہِ پرابلم کینٛہہ۔ If you have land, you can cultivate and it can fetch you a very good amount of money. صحیح۔ اگر أسۍ ہارٹیکلچرٕچ کَتھ کَرو، it contributes to 10% of the GDP of state of J&K۔ تہٕ پٔتمہِ ؤریہِ، لاسٹ یِیر ہسا اوس یُس یَتھ اینول، یہِ حظ یہِ ٹٔرن اوور اوس، سُہ اوس لگ بگ 9000 crores, which is a very whopping amount. 9000 crore چھَنہٕ لۄکٕٹ کَتھ کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ یہِ حظ یہِ horticulture provides employment to 33 lakh people of J&K۔ اگر J&K یَس وٕنکیٚن اراؤنڈ 2 کرور چھُ پاپولیشن، 33 لَچھن لُکن چھُ ہارٹیکلچر پٮ۪ٹھٕے وٕنکیٚن روزگار ڈایریکٹلی اور اِنڈایریکٹلی بَنان۔ یُس سون ایریا چھُ دٔچھنی پورہ، یا سپیسفکلی اگر أسۍ پننہِ گامٕچ کَتھ کَرو، it is associated with horticulture from last half a century. 50 ؤری گٔے لگ بگ سٲنِس گامَس منٛز لُکن ہارٹیکلچر پریکٹسز کران۔ مگر اگر أسۍ کَتھ کَرہاو لگ بگ آز برونٛٹھ 5 ؤری برونٛہٕچ کَتھ، لگ بگ for the time period of 45 years، تہٕ یُس اَتھ پَتہٕ آوُٹ پُٹ کاسٹ اوس آسان، اوور ہیڈ ایٚکسپینسز ژٔٹِتھ، پَتہٕ ٲس بَچان خٲلی موٚزوٗرۍ، اگر اِنسانَس بَچَس ہَتہِ ٲس نہٕ بَچان کینٛہہ۔ مگر I should be thankful to the people like Iqbal صٲب، special mentions of Doctor Tariq Rasool یا ادر سکاسٹ الومنیز، یَتھ منٛز جبران ڈار چھُ یِوان، یَتھ منٛز انعام میٖر چھُ یِوان، یا شاہنواز صٲب چھُ یِوان، یِمو لُکو کوٚر revolutionise horticulture sector in J&K۔ پٔتمیو ژورو یا پانٛژو ؤریو پٮ۪ٹھ ییٚمہِ حساب یِمو اَسہِ ماڈٲرٕن پریکٹسز ہیٚچھناے یا ییٚمہِ حساب یِمو اَسہِ SOPs ہیٚچھنٲے، تَمہِ سۭتۍ بَڑیو مےٚ باسان مینی فولڈ گوٚو آوُٹ پُٹ یُس ہارٹیکلچرس منٛز یِوان اوس۔ تہٕ اگر أسۍ وٕچھو، برٛونٛہمِس زمانس منٛز اگر کانٛہہ ٹریڈِشنلس پٮ۪ٹھ کانٛہہ تہِ باغ اوس بناوان، سیٖڈلِنگس پٮ۪ٹھ اوس باغ بناوان، اتھ کُلِس ٲسۍ لگ بگ 9 ؤری لگان، 10 ؤری لگان فروٗٹِنگ پٮ۪ٹھ یِنس۔ تہٕ انسانس اوس یِمن 9 ؤرین، 10 ؤرین اوس ڈرین آوُٹ أمۍ سٕنٛز ویلتھ گژھان کہِ أمِس اوس پتہٕ مٲنِو سُہ انٹرسٹے ختم گژھان کہِ بہٕ کرٕ ہا اکھ آرچارڈ سیٹ۔ یہِ اوس نہٕ کران پتہٕ سُہ آرچارڈ سیٹ کِہیٖنۍ۔ بٹ کرنٹلی اگر بہٕ چھُس، مےٚ چھَنہٕ تیٖژاہ ہارٹیکلچر پریکٹسز پتہ کینٛہہ، مگر بہٕ چھُس وَنان، بہٕ چھُس یوٗتاہ کانفِڈنٹ وٕنکیٚس کہِ اگر سٹل وٕنکیٚس اکھ ٹریڈِشنل باغ أسۍ سیٹ کرو، أکِس سیٖڈلِنگس پٮ۪ٹھ کرو ٹریڈِشنل باغ سیٹ، مےٚ چھُ باسان 3 ؤرین، 4 ؤرین منٛز یی سُہ اصل فروٗٹِنگ پٮ۪ٹھ by employing modern practices and standard operational procedures. تہٕ یہِ ہارٹیکلچر چھُ، مٲنِو، یہِ چھُ اکھ پراپر، یہِ حظ یہِ آلٹرنیٹِو اَن ایمپلایمنٹس۔ اَن ایمپلایمنٹ چھُ at the pack, government can't provide employment to all the people who study۔ تہٕ اسی لیے چھِ اَسہِ پَنٕنۍ ایوینیوز، الگ الگ ایوینیوز ژھانڈٕنۍ، be it in horticulture, be it in tourism یا باقٕے سیکٹرن منٛز یِم ہسا اَسہِ اِکانمِک سیکٹرز چھِ، تِمن منٛز چھِ اَسہِ یہِ ژھانڈٕنۍ۔ تہٕ مےٚ ایٹ پریزنٹلی سٲنِس ایریاہَس خٲطرٕ چھُ بیسٹ سیکٹر ہارٹیکلچر، یَتھ منٛز تۄہہِ اگر زٔمیٖن چھو، you can produce a very good amount of crop by employing modern practices. تہٕ اَتھ منٛز چھُ یُس ٹاپَس پٮ۪ٹھ، ٹاپ لیول پرٛیارٹی پٮ۪ٹھ چھُ یِوان، سۄ گژھِ یِنۍ ہاے ڈینسٹی ایپل فارمنگ، یۄس تۄہہِ اگر أسۍ وٕچھو، پراپرلی وٕچھو کہِ it says کہِ اکھ ہاے ڈینسٹی ایپل آرچارڈ ہسا گژھِ، 1 کنال گژھِ اَسہِ فیچ کَرُن more than 3 lakh rupees, which is a very good amount. تہٕ گورمٮ۪نٛٹ تہِ چھُ واریاہ اِنِشیٹِوز نِوان اَمہِ خٲطرٕ کہِ یِم ہسا سٲنۍ یوٗتھ چھِ، یِم گژھن گژھٕنۍ ادر سورسن پٮ۪ٹھ گژھن یِم پَنُن اِنکم ژھانڈٕنۍ۔ They should not be only after the government jobs. Government چھُ الگ الگ اِنِشیٹِوز نِوان، ویلفیئر سکیٖمٕز یا سبسِڈیٖز چھُ یہِ پرٛووایڈ کران HD develop کرنس پٮ۪ٹھ۔ یہِ چھُنہٕ ضروٗری کہِ أسۍ ہٮ۪کو پَنُن لیولیہُڈ صرف HD پٮ۪ٹھٕے یوت نِتھ۔ اگر أسۍ پراپر پریکٹسز أکِس ٹریڈِشنل آرچارڈس پٮ۪ٹھ تہِ اپناوو، تہٕ اکھ ٹریڈِشنل آرچارڈ تہِ چھُ واریاہ اَصٕل اماوُنٛٹ اَسہِ دِوان۔ یِتھ کٔنۍ میٲنِس ہمسایَس چھُ ییٚتٮ۪ن، یہِ وٕچھِو تۄہہِ ٹریڈِشنل آرچارڈ، أمِس چھُ واریاہ اَصٕل اماوُنٛٹ دِوان۔ أمِس چھُ کُلوٗ ڈیلِشس اَتھ پٮ۪ٹھ، سیٖڈلِنگس پٮ۪ٹھ، تہٕ یہِ چھُ باسط صٲبُن باغ، یِمن تہِ چھُ واریاہ اَصٕل۔ مٲنِو، مےٚ باسان تیوٗتاہ دی نہٕ اکھ یہِ حظ یہِ ہاے ڈٮ۪نسِٹی ایپل آرچارڈ تہِ آوُٹ کم، یوٗتاہ أمِس یہِ آوُٹ کم چھُ دِوان۔ بیٚیہِ چھِ أمِس بیرلی یَتھ منٛز 40-50 پلانٹس تہٕ it produces almost 700 to 800 boxes of apple trees per year، تہٕ یُس اکھ اَصٕل اماوُنٛٹ چھُ۔ تہٕ لاسٹلی چھُس بہٕ وَنان، I urge the youth, I request the youth کہِ اگر ہسا تۄہہِ لینٛڈ چھو، تُہۍ کٔرِو ڈیولپ اَتھ پٮ۪ٹھ پَنُن آرچارڈ تہٕ پَتہٕ کٔرِو تُہۍ ایپلاے ماڈرن پرٛیکٹِسِز۔ تہٕ مےٚ چھُنہٕ باسان اَتھ ہیوٗ چھُ بیٚیہِ کانٛہہ، تِکیٛازِ progressive apple farming is equivalent to a top notch corporate job. شُکریہ۔ شُکریہ، شُکریہ سر۔